کٔرِتھ۔ یِہٕنٛز کٲم صرف یِژٕے چھِ۔ ییٚتہِ تہِ سۄ چلان چھِ، سۄ چلان چھِ۔ یی برپا کرنہٕ۔ یِہٕنٛز کٲم چھِ اَتھ منڈپس منٛز۔ یِہٕنٛز کٲم چھِ اَتھ منڈپس منٛز شٲمِل گژھُن۔ پتہٕ یِم مومِن گرو منٛز نیران، مجلسِ امام حسین علیہ الصلوۃ والسلام سٕنٛزِ، یِتھ پٲٹھۍ تُہۍ درٛاو وٕنکیٚن امام حسین علیہ الصلوۃ والسلام سٕنٛزِ ویرِ گرِ۔ یِمن ملکن ہٕنٛز کٲم چھِ، اگر یِمو منٛز خدا نخواستہٕ کانٛہہ غٲب گژھِ دُنیاہَس منٛز، یِم چھِ جستجو کران تُہنٛدِ خٲطرٕ خالقِ ذوالجلالَس کُن۔ یُس اَتھ مجمس منٛز جمع آسہِ، ییٚمہِ دُنیا منٛز نیرِ، یِمن ملکن ہٕنٛز کٲم چھِ صرف یِژٕے، یِمن چھُ أمِس شخصہٕ سٕنٛدِ خٲطرٕ اَتہِ پٮ۪ٹھٕ تا قیامت تام دعایہِ مغفرت۔ آرزو کران ملک یِمن مجالسن منٛز۔ اَکہِ پھِرِ چھےٚ یِوان، اَکہِ پھِرِ، اَکہِ پھِرِ۔ أکِس ملکس زندگی منٛز اکھ موقعہٕ چھُس میلان صرف امام حسین علیہ الصلوۃ والسلام سۭتۍ منٛز شٲمِل گژھُن۔ مگر أسۍ کۭتیاہ خۄش قسمت۔ اَسہِ ووت یِم زندگی کران۔ فرماوِ علیک بسماعت اللہ، بسماعت۔ من الخیر خیر البشر، من الخیر۔ صلوات۔ اکھ اوس ییٚمہِ سایڈٕ بس، بیٚیہِ چھُ آسان ژَلان۔ من الخیر خیر البشر، من الخیر۔ سون نبی فرمان خاموشی چھےٚ بہتر از کلامِ بیجا، از کلامِ۔ سٲری مومن مولا سٕنٛدِ لولہٕ سٔمِتھ پہمتھ گژھان۔ کڑان سر اکثر بشر، کڑان سر۔ لیوٚکھمُت چھُ شبِ معراج براق سوارو، براق سوارو، براق سوارو۔ تار سُراغ اَکہِ درٛاو یکھ بارو، یکھ یِتھ پٲٹھۍ کران یہِ صاحبِ کلام بیان، خۄدا صٲبنِس رحمت سۭتۍ۔ أسۍ چھِ سٲری اِنشاءاللہ صاحبِ کلام۔ وۄستادن ہُنٛد کلام بوزنس نصیٖب۔ اوس کران حملہٕ باہوٗ بِلّہ، اوس کران حملہٕ۔ پھیٖرتھ اَژٕ ہا، تَتھ اَدَنو، تَتھ اَدَنو۔ دُبارٕ سُہ ووت نہٕ۔ شیرُن چھُ، اگر آ، شیرُن۔ وۄنۍ کیٛاہ سا ترٛاوو بہٕ پَرَس کینٛہہ مِصرٕ مگر شیٖرِتھ۔ کیٛازِ أسۍ چھِ ییٚمہِ علاقہٕ وۄستادو شیٖرمٕتۍ، سٲنۍ بُزرگ شیٖرمٕتۍ۔ اوس کران حملہٕ بہ عجلت، اوس کران حملہٕ۔ بوٗز، بوٗز۔ پھیٖرتھ اَژٕ ہا، یہِ ژٕہٕنۍ چھےٚ وَنُن تۄہہِ تَتھ اَدَمو۔ دُبارٕ سُہ ووت نہٕ۔ دوستدارو، ادٕ تمِچ حقیٖقت، ادٕ تمِچ۔ پرٛژھ جبرائیلس محمدن حضرت۔ یِہوٚے گوٚو سایہِ کرُن، حضرت زہرا کٔرِن مےٚ سلام دِنہٕ۔ عرض کر یا رسول، یہِ چھےٚ تُہنٛزٕے مثال۔ بد کتھا، بد کتھا۔ ییٚمۍ دہان کٔرمٕژ آسہِ۔ صوٗرتھا، صوٗرتھا۔ دُبارٕ واتنٲومٕژ چھَس نہٕ۔ کَمہِ سۭتۍ؟ ذِکرِ امیر المومنین علیہ الصلوۃ والسلام۔ صلوات۔ تھٲیتو گوش، چھُ لایق گوشوارو، دُر شہوار، کلامِ شاہ، کلامِ شاہ سیوٚدُے۔ کلامِ شاہ۔ من کثر کلامہ کثر ملامہ۔ چھُ فرماوان اسرارو مظہرِ اسرار۔ بس، نو زٕ گٔژھ تُہٕنٛدِس خدمتس منٛز عرض۔ اکھ کرو کینٛہہ منٛز میٲنِس مُصیبت منٛز۔ برادرو، اُمید سان امام حسین علیہ الصلوۃ والسلام سُنٛد بابرکت مجلس کُن۔ پنُن پنُن مُشکِل ترٛاوو ژوٗرمِس امامس بیمارِ کربلا علیہ الصلوۃ والسلامس برونٛٹھ کنہِ۔ کروس عرض آگہٕ سانہِ۔ بیٚیہِ چھِ گرو نیران اُمید سان۔ بس، وۄنۍ سان چھِ أسۍ نیران یِمن مجلسن کُن، حضرت زہرا سلام اللہ علیہا سٕنٛدٮ۪ن مجلسن کُن۔ آگہٕ سانہِ اَسہِ چھِ رنٛگہٕ رنٛگہٕ مُشکِل، رنٛگہٕ رنٛگہٕ حاجت، رنٛگہٕ رنٛگہٕ مُشکِلات۔ کٲنٛسہِ اولاد سٕنٛدۍ دٔسۍ، کٲنٛسہِ صحتہٕ دٔسۍ، دُنیہکیو معاملاتو دٔسۍ۔ دَپوس خۄدایا، شفیع تہِ ؤسِتھ سران امام حسین ییٚلہِ بیمار، بیمارِ کربلا علیہ الصلوۃ والسلام۔ یُس یِمن ایامن منٛز یزید سٕنٛدِس دربارس منٛز اوس زنجیٖر کٔرِتھ، خۄدایا، واتنہٕ چھُ تِمن زنجیٖرن، تِمن عرصن بیمارِ کربلا سٕنٛدِ۔ خۄدایا، سون پرٛٮ۪تھ کانٛہہ مُشکِلات کر آسان۔ سون پرٛٮ۪تھ کانٛہہ مُشکِلات کر آسان۔ چھُ فرماوان امام زین العابدین رس رس لو۔ امام زین چھِ پرٛٮ۪تھ دۄہ، چھِ ہر دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ چھُ فرماوان امام زینو۔ چھِ ہر دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ یِم مِصرٕ چھِ اَسہِ سَنان بُزرگی منٛز۔ کیٛازِ جوٲنی منٛز اِنسان سکوٗن آسان کران۔ کیٛاہ چھےٚ پرٛژھان؟ کیٛازِ أمِس چھےٚ زِندگی، ییٚمہِ ساتہٕ أمِس یہِ سوران سوران تام چھِ یِوان۔ أمِس چھُ احساس گژھان، احساس گژھان۔ اکھ پانو زندگی ہنہِ ہنہِ سوران آیم پانو، چھُ فرماوان امام زینو۔ چھِ ہر دۄہ صُبحس زبان پرٛژھان پنٕنۍ۔ تُہُنٛد احوال بخیر چھا؟ تُہُنٛد احوال یُس دپان آسہِ، وَنو ییٚتہِ سَتھ لگی۔ قبول کٔرِو مےٚ سان۔ معجز نما علی مرتضیٰ علیہ الصلوۃ والسلام فرماوان ٲسۍ وۄنۍ ذاکر صٲب، جنگِ خیبر ذکر کٔر۔ أکِس اَتھَس پٮ۪ٹھ اوس بَر خیبر، أکِس اَتھَس کٮ۪تھ اوس مرحب سُنٛد سر۔ زَن فرمومُت اوس جناب رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنیتھٕے، ییٚمہِ ساتہٕ یِم زٕ کامہِ یِکوَٹہٕ گژھن، أکِس اَتھَس منٛز آسہِ بَر، بیٚیِس اَتھَس منٛز آسہِ سر، جنگِ خیبر گژھِ فتح۔ یِم دۄشوَے کامہِ اَمہِ انجام علی مرتضیٰ علیہ السلام۔ اللهم صل على محمد وآل محمد۔ مگر بہٕ کرٕ عرض أمسٕے جناب شیرِ خدایس علیہ الصلوۃ والسلامس۔ دپس، یا شاہ، لٔجی میٲنۍ جوٲنی قربان۔ خیبرُک دروازٕ کوٚڑُتھ مثلِ گاسہٕ کٔٹۍ، مگر چٲنۍ یِم پھۄلوٕنۍ غلام، علی اکبر، مہراز قاسم، علی اصغر، مگر مولا، یُس یہِ باغا سجووُتھ، یُس یہِ باغا سجووُتھ، اَمِکۍ پوش کِتھ پٲٹھۍ ترٛاوِ ہے در سرائے کربلا، کَتھ گژھِ؟ تُہۍ بوٗزِو، تُہۍ بوٗزِو رستس۔ تٔسۍ شاہ سٕنٛدٮ۪ن یِژھٕ ہِن مٔنٛزِ سیٖنہٕ بٲیِتھ أچھ گاشن۔ تٔسۍ شاہ سٕنٛدٮ۪ن أچھ مزان ووتُکھ گۄڈٕ پٮ۪ٹھ کُنہِ شیرِ خۄداے سٕنٛدِس قُدرتس۔ آے علی مرتضیٰ سٕنٛدِ پوترٕ۔ تٔسۍ شاہ سٕنٛدٮ۪ن أچھ۔ یہِ چھِ حق ادٲیی کٔرٕکھ شیرِ خۄداے سٕنٛدٮ۪ن فرمانن سۭتۍ۔ کوارٹر رَٹ کُن، کوارٹر رَٹ کُن۔ آب، زون حق ثواب، زون حق ثواب، زون حق ثواب۔ گۄڈٕ رَٹُن آب، زون حق ثواب۔ ٲسِتھ، ٲسِتھ رسول سٕنٛدۍ نواسے۔ ثواب زون حق، روزدارو آب رَٹُن۔ اما کِتھ پٲٹھۍ کران یہِ صاحبِ کلام بیان، خدا سوٗزنس رحمت۔ کُس مُصیٖبت آمُت أمِس یاد؟ یہِ نہ یاد آسہِ کٔرِتھ سیٖنَس زبان۔ شبِ عاشورا سِنہٕ وٲرۍ ؤنۍ زِ امام حسینس۔ شبِ عاشورا امام حسین۔ ذٲکِر صٲب اوس نا وُنہِ فرماوان، اللہ اوس بولان تَتھ پٮ۪ٹھ سۭتۍ۔ اما عاشورٕ کہِ رٲژ ٲسۍ امام حسینس بوے تہٕ گوٚبر۔ شبِ عاشورا سِنہٕ وٲرِتھ امام حسینس، امام حسین۔ کیٛاہ ٲسۍ أنۍ گوٚبر تہٕ بوے، گوٚبر تہٕ بوے۔ چھُ فرماوان امام حسین علیہ الصلوۃ والسلام یِمن پننٮ۪ن دردِلن۔ دوٚپنکھ دردِلو، یہِ چھُ ٲخری وداع۔ گژھو جُدا، گژھو جُدا۔ وۄنۍ بیٚیہِ جناب زینبس فرماوان، بیٚنہِ، یہِ چھُ ٲخری وداع۔ بیٚنہِ، وۄنۍ میلو نہٕ قیامتس تام۔ یہِ وصیت کران امام حسین علیہ الصلوۃ والسلام۔ آے امام حسین صبر بڑِ۔ امام حسین آو۔ دوٚپنکھ، دردِلو، یہِ چھُ ٲخری وداع، وۄنۍ گژھو جُدا۔ کیٛاہ حظ کوٚرُن بوزدارو؟ روٚٹُن نالہٕ مَتہِ، روٚٹُن نالہٕ مَتہِ۔ تکلیف مےٚ گژھِ کٔڑِو نا بِہتھٕے نٮ۪بر، لَرِ نٮ۪بر۔ حضرت عباس روٚٹُن نالہٕ مَتہِ، حضرت عباس۔ روٚٹُن نالہٕ مَتہِ، روٚٹُن نالہٕ مَتہِ، حضرت۔ آہ ونان، عباس بایو، راتھ ہسا سوران آیہِ عباس۔ تِمن حال زن ییٚمہِ ساتہٕ امام حسین، خدا کٔرِنۍ نرِ کیٛاہ ونان۔ یا حضرت زہرا رچھو یِمن نرٮ۪ن۔ روٚٹُن نالہٕ مَتہِ حضرت عباس۔ نالہٕ مَتہِ کوٚرُن پننِس بٲیِس حضرت عباسس۔ آہ ونان نوجوان اکبر پوٚترو۔ آے بانگ پرکھنا اکبر پوٚترو۔ راتھ ہسا سوران آے نوجوان۔ تُلِو نا بوزناوو جوانو، تُلِو نا نرِ حضرت عباس کٮ۪ن تِمن نرٮ۪ن کرو یَلہٕ۔ روٚٹُن نالہٕ مَتہِ حضرت عباس۔ ییٚلہِ نالہٕ مَتہِ روٚٹُن پنُن قداوار بوے حضرت عباس علیہ السلام۔ کیٛاہ چھُس فرماوان امام حسین علیہ الصلوۃ والسلام؟ آہ عباس بایو، تریشہِ دادِ معصوم۔ کیٛازِ اللہ تَس، اللہ تَس اوس یِمن خٲطرٕ۔ اللہ تَس، اللہ تَس اوس۔ اما اُمید کٔمۍ سٕنٛز اوس یِمن شیٖر خوارن؟ جناب حضرت عباس۔ آہ بایو، تریشہِ دادِ معصوم، چھِم ونان، چھِم ونان، چھِم ونان۔ یہِ آبُک سایہِ ژٕ کر آبُک۔ تریشہِ دادِ چھِ یہِ معصوم کران۔ میانہِ عباس بایہِ کرکھ نا آبُک تلاش۔ میانہِ عباس بایہِ کرکھ نا آبُک تلاش۔ مگر کیٛاہ کوٚر جناب عباس علیہ الصلوۃ والسلام؟ خدایا، شیٖنہٕ تہٕ ؤسِتھ ژٕ نا کورِ مول امام حسین علیہ الصلوۃ والسلام۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ بچہ تہٕ آباد۔ پرٛٮ۪تھ کورِ مٲلِس کر کورِ بچہ تہٕ آباد۔ مالٮ۪ن سایہِ تھاوُن پال باقٕے۔ ہیٚژٕن کۄچھِ حضرت سکینہ۔ نہ یا آواز کٔرِتھ ؤنِو مےٚ تُہۍ سیٖنہٕ۔ کیٛازِ یہِ سیٖنہٕ اوس تریشہِ دادِ دوٚدمُت یِمن معصوٗمن۔ امام حسینن خانوارٮ۪ن ٲسۍ تریشہِ دادِ دپان، یہِ کربلٲیِچ یہِ سیٚکھ ٲسۍ پنجو سۭتۍ تچھان، یِہوٚے ٲسۍ پننٮ۪ن سیٖنن متھان۔ یُتھ اوس آتش، آتش امام حسین علیہ الصلوۃ والسلام سٕنٛدٮ۪ن سیٖنن منٛز۔ تریشہِ دادِ معصوم چھِ ونان، چھِ۔ ییٚلہِ کران یہِ آبُک سایہِ ژٕ کر آبُک۔ ہیٚژٕن وۄچھِ حضرت سکینہ، کرٮ۪س تسلا، کرے۔ اگر توفیق آسہِ ژےٚ سۭتۍ تہِ اکھ کَتھ کَرٕنۍ۔ ییٚلہِ وۄچھِ ہیٚژٕن تہٕ تسلی کوٚرنَس تہٕ کیٛاہ فرمونَس؟ اَنے آکھ ژٕ کینٛہہ دم بر، اَنے آکھ ژٕ کینٛہہ دم بر۔ یا سکینہ، ژٕ مہٕ بر غم۔ بہٕ نیرٕ آبس چانہِ خٲطرٕ۔ اَنے آکھ ژٕ کینٛہہ۔ یِتھَے کٔنۍ روٗزِو۔ مگر مےٚ کٔرِو تُہۍ یہِ۔ احمر گوٚو، اَدٕ درٛاو آبس۔ اَدٕ درٛاو آبس۔ عباس پہلوان، عباس پہلوان۔ تُلہِ مُشک تہٕ علم بر سر، تُلہِ مُشک۔ مُشک تہٕ علم تُل جناب عباس علیہ الصلوۃ والسلام۔ امام حسین آو بیٚیہِ سوٗرا۔ کیٛازِ یہِ مُصیٖبت وَنہِ؟ دَپان ییٚلہِ کینٛہہ قدم کَران جناب عباس۔ دَپان ییٚلہِ کینٛہہ قدم کٔڑۍ جناب عباسن، کینٛہہ قدم کڑان، امام حسین لایان ناد، یا عباس! زنہِ دَپان، دَپان، ژٕ ژےٚ تہِ پھِرِ کوٚرمُت نِگاہ پنُن، عباس۔ نیران امام حسین دِوان صدا، یا عباس۔ جناب عباس یِوان واپس۔ آ میانہِ غلامہٕ جان۔ مگر کیٛاہ چھُس امام حسین علیہ الصلوۃ والسلام فرماوان؟ فرمایس امام، وۄنۍ کس ترٛووتھس وۄنۍ؟ کُلٮ۪ن قلم کوٚر آسہِ، مگر حضرت عباس نِش تِمن شانس کٔرِتھ کُلٮ۪ن قلم۔ کُلٮ۪ن قلم کوٚرہس۔ یہِ ؤنۍ زِ مہربٲنی وۄشتہِ سان سووُکھ پتھر۔ کیازِ حضرت سکینس ٲس نا اُمید اَمہِ وۄشتہِ ہٕنٛز۔ وۄشتہِ ہٕنٛز اُمید ٲس نا علی اصغرس، علی اکبرس ٲس نا، سانہِ اہلِ بیتن ٲس نا اَمہِ وۄشتہِ ہٕنٛز اُمید۔ وۄشتہِ سان سووُکھ پتھر، مشکہِ وۄشتہِ سان سووُکھ پتھر، بس۔ دپان، تمہِ ساتہٕ خیمہٕ گاہ کُن دیُتُن صدا۔ تمہِ ساتہٕ خیمہٕ گاہ کُن دیُتُن صدا۔ آگ میانہِ مےٚ ووٚن وۄنۍ ساروی۔ اما ییٚلہِ یہِ گوشن گوٚو امام حسینس بوزِ سُنٛد صدا۔ بوٗزِتھ یہِ صدا، بوٗزِتھ یہِ صدا، سید شہدا، واے، بُتھِ کِنۍ پیوٚو ؤسِتھ پتھر۔ بُتھِ کِنۍ پیوٚو امام حسین، ییٚلہِ یہِ صدا بوٗزُن۔ ادٕ درٛاو کران بایہِ بایہِ۔ امام حسین درٛاو کران بایہِ بایہِ۔ اوس ونان زار زارو۔ ژےٚ کتھ جایہِ واتنووتھم ہاوتم بُتھا، سکیٖنہٕ مےٚ آبدارو۔ اما ییٚلہِ وۄتھان تہٕ پٮ۪وان امام حسین دوستارو بٲے دادِ۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ رسس منٛز یہِ پوٚت کتھ۔ اما حق ادٲیی کٔرۍ أمِس مُصنفس سۭتۍ۔ احمد پھیران وتہِ وتہِ۔ پھیران وتہِ وتہِ یہِ لار ترٛٲوتھم، کتھ جایہِ لار آہا، عباس بایو۔ سکینہ ہسا آبس پراران چھے عباس۔ پھیران وتہِ وتہِ لار ترٛٲوتھم، کتھ جایہِ لار۔ ہاوتم بُتھا، یَلہٕ کران یہِ بوے مدلو، ژٕ میانہِ۔ اے میانہِ عباس بایہِ، مےٚ ہاوتھا بُتھ میانہِ بایہِ، ژےٚ کتہِ ترٛووتھم لار؟ آہ بایو، ہاوتم بُتھا ژٕ میانہِ۔ آہ بایو، چھے سکینہ، چھے سکینہ آبس پراران۔ آب۔ کیٛاہ سکینہ چھے آبس پراران میانہِ کرہار بایہِ؟ دپان انم آب مدنو چچے۔ مردو، امام حسین بٲے دادیو، تُل امام حسینن، نہ پتہٕ دِمو یہِ عباس کٔرِتھ سیٖنس لگاو۔ تُل امام حسینن، خدایا، تِم جایہِ کٔرۍ زِ اَسہِ تھاوُن نصیٖب۔ خدایا، قتل گاہٕچ زیارت کٔرۍ زِ نصیٖب۔ شامٕچ زیارت کٔرۍ زِ نصیٖب۔ تُل امام حسینن، پانہٕ عباس علی، پانہٕ عباس۔ ییٚلہِ حضرت عباس یِم ژٔٹمٕتۍ تَتھ تُلۍ امام حسینن، تہٕ کیٛاہ کوٚرُن؟ خۭمہٕ گاہ کُن کٔرۍ دَدنو صدا دیُتُم۔ امام حسین پانے ودان تہِ پانے کران ژھۄپہٕ۔ تتھ دۄکھلس گژھِ نہٕ آسُن ژھۄپہٕ کرناون وول۔ مگر تتھ دۄہس کوٚر نہٕ آزار امام حسینس۔ اکھ بانو، یِمے قبرِ والہنَے تہِ وۄنۍ مزارُکُے میانہِ۔ تُلۍ امام حسینن پانہٕ عباس۔ خۭمہٕ گاہ کُن صدا دیُتُن۔ صبر۔ ییٚلہِ یہِ پانہٕ جناب عباسٕنۍ تُلۍ امام حسینن صدا دیُتُن خۭمہٕ گاہ کُن۔ یہِ صدا کٔمۍ بوٗز؟ خدایا، توٚتام دِزِ یِم تہِ یَتھ منٛز، یوٚتام نہٕ شامٕچ زیارت کَرَکھ نصیٖب۔ ییٚلہِ یِم پانہٕ تُلِن صدا دیُتُن خۭمَن کُن، یہِ امام حسینُن صدا بوٗز حضرت زینبن۔ دَپان، خۭمہٕ کِس دروازس پٮ۪ٹھ درٛایہِ حضرت زینب۔ تُہۍ بوٗزِو، تُہۍ بوٗزِو، مگر وَتِچ باگ تہِ یور چھَنہ وَتہِ آمژٕ۔ حضرت زینب نہِ کٔدی چھَنہ یور وَتہِ آمژٕ۔ یور چھَنہ دوزدار بایہِ وَتہِ آمژٕ۔ مگر دوزدار بایو، تُہۍ دِزِ اَتھ مِصرَس داد۔ تُہۍ دِزِ وَتنٕچ باگ حضرت زینبس سۭتۍ، یِتھ پٲٹھۍ تٔمۍ تَمہِ ساتہٕ باگ آسہِ دِژمٕژ۔ آہ مردو، ییٚلہِ یہِ بٲے سُنٛد صدا بوٗز حضرت زینبن، تَمہِ کوفس منٛز واتنٲوٕکھ شیرِ خۄداے سٕنٛز کوٗر حضرت زینب۔ مگر کِتھ پٲٹھۍ واتنٲوٕکھ حضرت زینب کُبریٰ؟ دپان ژتجِہن اوسُکھ اَکٕے ریسوان کٔرمٕژ۔ اکھ فُٹ تہٕ اکھ لۄکُٹ اوسُکھ ووٚنمُت اکھ رَزِ۔ اکھ رَزِ ووٚنُکھ معمارِ کربلا۔ خۄدایا شفیع شرع معمارِ کربلا، سون پرٛٮ۪تھ کانٛہہ مُشکِلہ کر آسان۔ کُس معمارِ کربلا؟ ییٚمِس نہٕ کربلا پٮ۪ٹھٕ کوفہٕ پٮ۪ٹھٕ شام تام کٲنٛسہِ کتھن کَن کوٚر۔ مگر زنجیٖر کٔرِتھ کِتھ پٲٹھۍ اوس ؤسۍ ؤسۍ پٮ۪وان امام حسینُن معمارِ کربلا۔ ؤسۍ ؤسۍ پٮ۪وان حضرت زینب اَمہِ زنجیٖر بارٕ سۭتۍ۔ اکھ مرگو ادٕ دپان صاحبِ کلام، یِم ٲسۍ دفو ژٔٹمٕتۍ۔ یِم ٲسۍ دفو ژٔٹمٕتۍ۔ پھٔٹمٕتۍ، پھٔٹمٕتۍ۔ واے ہوٚکھۍ بُتھۍ چشمہٕ تر۔ دپان بوزناو بس وقت چھُنہ تہِ۔ دپان زٕ دٲدۍ چھِ دُنیاہَس منٛز سَخ۔ زٕ دٲدۍ چھِ سَخ۔ یا چھُ بیٚنہِ بوے دود، یا چھُ ماجہِ پوٚتُر دود۔ اوا یِم دۄشوَے دٲدۍ آے حضرت زینبس پیش۔ نہ، یَلَے سٲرٕے۔ یِم دۄشوَے دٲدۍ آے پیش حضرت زینبس۔ اکھ مرگو، مےٚ تُجہِ خۄشنوٗد کٔرۍزٮ۪ن حضرت زینب۔ دیٖب زینب۔ آسامٕژ۔ پیٚیہِ ما پتھر؟ واے، اُمہِ کُلثومن رٔٹمٕژ تھپھ۔ جناب زینب ٲس لوٚت لوٚت ودان زار زارو۔ ٲس نہٕ بَڑِ کڑان شاہ۔ ادٕ کیٛاہ ٲس کران؟ ٲس بانڈن ژھایہِ روزان ناچارو۔ کیٛازِ ٲس یِمن بانڈن ژھایہِ روزان حضرت زینب؟ آہ ودان پانو ابنِ زیادس۔ نہ یوسن کٔرِتھ دِمس یِہُنٛد گُزارٕ۔ ہے بوزارو، بس یِمن کینٛژن مِصرن دِژ یِمن تسلی۔ کیٛاہ وَنان حضرت زینب؟ شیرِ خۄداے سٕنٛز کوٗر، آفتاب تہِ ما اوسُس وٕچھان، آفتاب تہِ ما اوس محرم حضرت زینبس۔ اما تُرکہٕ کنہِ چھُنہٕ کربلُک خاک توٚرمُت۔ آہ ودان پانو، بادشاہ ٲسِتھ فقیٖر گٔیَس میٛانہِ۔ آہ پانو ابنِ زیادس نظر پیٚیہِ ما مےٚ کُن۔ یِم نیٖرِتھ گژھان، تِم پھیٖرِتھ یِوان چھا میٛانہِ۔ اے دوستارو، یِمو فریادو آسہِ حضرت عباس سُنٛد بدن، حضرت عباس علیہ الصلوۃ والسلام سُنٛد بدن فراتس پٮ۪ٹھ لرِ لرِ پھیران۔ ییٚلہِ لرِ ودان آسہِ حضرت زینب، آہ ودان پانو ابنِ زیادس مےٚ کُن۔ کیٛازِ؟ چھِم نٲلۍ، چھِم نٲلۍ ژھیٚنمٕتۍ جام مخلدنو، بابا دِیہِ اَسہِ۔ میون کس گوٚو پانو، چھُم بُرقہٕ کنہِ، تتہِ ما چھُم بُرقہٕ کنہِ، بہٕ تہِ ساس۔ اے میانہِ پانہٕ، مےٚ چھُ بُرقہٕ کنہِ خواب گوٚمُت۔ ابنِ زیاد ما ونہِ کیٛاہ؟ چھا آسان، چھا آسان یِہوٚے لباس بیٚنہِ دٮ۪دنو امام حسینن؟ اَمہِ پتہٕ مُدعا کوٚر حضرت زینبن پننِس بٲے سٕنٛدِس سرِ نازنیٖنس کُن گٔنٛڈٕن مُدعا۔ اے بوزدارو، نٲزِ پٮ۪ٹھ ودان امام حسینن سرِ نازنیٖن۔ یورٕ ودان حضرت زینب، اورٕ ودان بوے امام حسین۔ کیٛاہ ودان حضرت زینب؟ آہ مالِنو، یِمن نوٗرٕ چشمن پیٚمہِ لٔجیو میانہِ۔